ہے پیٖرِ دستگیٖر۔ اے شان دٲرِتھ خواجہ اجمیٖر ہے۔ پیٖرِ ہے پیٖرِ دستگیٖر۔ أسۍ آے یَپٲرۍ رزاق پیٖرَس سۭتۍ مُلاقاتَس، مطلب، رزاق بب، رزاق بب، یِمَن پنٛنٮ۪ن مٔریٖدَن خٲطرٕ ہیٚکوا ؤنِتھ کینٛہہ، یِم یِم جٲدۍ وٲدۍ ساران؟ ہوٗن، ہوٗن۔ اچھا، ہوٗن، I mean کُتا۔ ہوٗن۔ سلام علیکم۔ مےٚ وَنان رزاق بب۔ اَتھ تۄہہِ زانوٕ کٔشیٖر؟ بہٕ زانن نہٕ مگر کٕہٕنۍ۔ پٔتمٮ۪ن دۄن ترٛٮ۪ن دۄہن پٮ۪ٹھ گوس بہٕ واریاہ وایرل۔ ہے، تَتھ نہ سا اَندٕے کانٛہہ، مےٚ باسان ژٕ روزکھ وایرل عُمرِ۔ اوا، بہٕ روزٕ وایرل عُمرِ۔ وحدہ ابدو، وحدہ ابدو۔ ہو یارا، ژٕ کتہِ پٮ۪ٹھ آکھ؟ ژےٚ کیٛاہ ناو؟ وحدہ دو ابدو۔ ہو یارا، بیٚہہ حظ مےٚ نِش۔ پَر نٮ۪ماز، پَتہٕ چٮ۪مو تَمے دَوا۔ بیٚیہِ چٮ۪مو اَکھتُے چرس، سِگریٹ۔ ہے، یِم چیٖز کیٛازِ؟ ہاے، اَمہِ سۭتۍ چھُ وٲنی شیہلان، جٲدۍ وٲدۍ ژَلان۔ وۄنۍ چھُ سکوٗن یِوان۔ نہ، پَزی ہا؟ آ، اَمہِ سۭتۍ چھُ سکوٗن یِوان۔ اچھا، اچھا، اچھا۔ اچھا، رزاق بب، وۄنۍ وَن ژٕ مےٚ اَکھ کَتھ اَکھ۔ وَن، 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 گوٚبرا۔ یَتھ پیٖر فقیٖری منٛز کِتھ کٲٹھۍ ووتھُکھ ژٕ؟ ہوٗن، ہوٗن، ہوٗن۔ بوز گوٚبرا کَتھ۔ موٚزوٗر دار ژھانڈان موٚزوٗر دار پَنُن روزگار پَنُن۔ سٲری ژھانڈان پَنُن روزگار۔ مےٚ تہِ ییٚلہِ نہٕ کینٛہہ آو اَتھِ، بہٕ اوسُس أتھۍ منٛز۔ اچھا۔ عزتٕچ کٲم۔ اچھا، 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 چلو۔ عزتٕچ رۄپَے۔ نہ کانٛہہ خطرَے، نہ کِہیٖنۍ۔ ہوٗن۔ تو رزاق بابا چھُ وَنان خٲلی ہوٗن تہٕ ہوٗن۔ اچھا، یہِ اَکھ کَتھ پیٚیَم یاد، رزاق بابا۔ ہوٗن وَن سا۔ یہِ حظ یہِ خلق دَپان، أمۍ چھِ کیٛاہ تام لنکا بَنٲومٕژ گَرِ۔ سۄ دِیو کَتھ تٔتھۍ منٛز، یِم، I mean، مطلب، سۄ کیٛاہ لنکا بَنٲومٕژ؟ مےٚ بوٗز تَتہِ چھِ یِوان نعوذ باللہ حج۔ ژوٗر، ژوٗر، ژوٗر۔ یہِ وَنان اورٕ ژوٗر، ژوٗر، یہِ کیٛاہ بَلاے چھِ؟ اچھا، رزاق بابا، وۄنۍ وَن ژٕ مےٚ اَکھ کَتھ۔ خلق دَپان کیٛاہ تام، یہِ چھُ کیٛاہ تام کالا جادوٗ رزاق باب کَران اَتہِ۔ یہِ کیٛاہ جادوٗا مطلب؟ یہِ چھُنہٕ کِہیٖنۍ جادوٗ، یہِ چھُ رزاق بابس پنُن جادوٗ، پانہٕ بنوومُت، پانہٕ کوٚرمُت کرٛیٹ۔ اچھا۔ آ۔ چلو، چلو، ٹھیٖک گوٚو، ٹھیٖک گوٚو۔ اچھا، فقرا سا دیٖزِ توتہِ مےٚ تہِ، یُتھ مےٚ تہِ روزگار بنہِ ہا۔ عٲش کٔرِتھ۔ دِو۔ کیٛازِ؟ پھیرٕ کُن، پھیرٕ کُن۔ نہ، فوکس تہٕ یُکُن پھیرنس کیٛاہ؟ ہُکُن پھیر، پانٛژھ لونڈِ پرٛٮ۪تھ وٕنۍ پھیر۔ اچھا، پھیر، پھیر، پھیر۔ مگر کرکھ کیٛاہ؟ کِہیٖنۍ نا، وٕچھ ژٕ پَنٕنۍ پھۄکھ۔ رَٹہٕ کُن، رَٹہٕ کُن، رَٹہٕ کُن۔ کیٛاہ؟ اچھا، پھۄکھ دِیِو پھۄکھ۔ آے۔ اوہو، ہتو، ہے، رزاق باب، ژےٚ لوگتھ حظ بٕے چھوٚمبُن۔ ہے، مےٚ کٕم گۄناہ کٔرۍ؟ کیٛازِ؟ یہِ گٔے یِہوٚے۔ تَتھ بیٖڑ۔ Hello, hello. Hello, رزاق باب۔ وَن سا۔ کَتہِ چھِو؟ بہٕ ہا بِہِتھ تپسیا کران، تپسیا۔ اَدٕ تُہۍ کٔرۍزیو تپسیا، ییٚتہِ مۄکلووُکھ سُہ تُہُنٛد سُہ لنکا ونکا زٲلِتھ ٹیٖن ویٖن۔ استغفر اللہ، استغفر اللہ۔ یہِ کٔمۍ کٔر یہِ حرکت؟ یہِ کٔمۍ کٔر یہِ حرکت؟ ہے رزاق باب، ٹیٖنَس دیُتُکھ نار، کٮ۪ٹلَن تھووُکھ اِنگلٔرنَن کُن گٔنٛڈِتھ۔ ہتا سوٗرا گژھکھ سوٗر، یِمن نا چھِ پَیی یِمو کیٛاہ کوٚر۔ ہتا ٹھٔہر، یِمن تارٕ بہٕ فِکرِ۔ صبر کر ژٕ۔ ہیلو۔ ہیلو، ہاں وَن۔ تُہۍ چھِو ژھانڈان پُلیٖس ییٚتہِ؟ ہتا کیٛاہ چھُکھ وَنان، ہتا پُلیٖس؟